کرو یاد کربلُک جوان حضرت علی اکبر۔ یقیناً یس سٕنٛدِ گُرِ پٮ۪نہٕ جناب حسینس چشمۂ مبارکن بصارت رٲو۔ یا حضرت علی اکبر 18 وُہُر، یہِ تہِ دیُت حضرت امام حسینن کمہِ خٲطرٕ؟ دینِ رسول خدا صلی اللہ علیہ وآلہ وسلم زندٕ تھاونہٕ خٲطرٕ۔ بہرحال، أسۍ چھِنہٕ یِمن ودان، یِم زن نیران چھِ ییٚمہِ عالمہٕ، خدا کٔرِنۍ أمِس مرحوٗمس غریقِ بحر رحمت۔ یِمن دۄکھلدن کٔرِنۍ صبرِ جمیٖل عطا۔ یہِ چھُنہٕ یِمنٕے یوت دۄکھ، چھُ پوٗرٕ علاقس، چاہے ییٚتنس اہلِ تسنن برادری چھِ یا اہلِ تشیع برادری چھِ، یتھ مصیبتس منٛز چھِ أسۍ یِمن سٲری سۭتۍ۔ اما یہِ مول موج، یہِ چھُ آسان وٕچھان أمِس اولادس۔ مےٚ واتہِ یہِ اولاد، یہِ ہایم پگاہ، یہِ دِیَم توبہٕ دۄس نکھ۔ یا تمنا آسان أمِس مٲلِس ماجہِ، یہِ کرن مہراز۔ اما وٕچھان چھِ آز حالات۔ مول چھُ آسان وٕچھان، یہِ دِیَم توبہٕ دۄس نکھ، یہِ ہایم لحد۔ اما حالات چھِ وٕچھان، آز چھُ مولٕے دِوان نکھ کٔمِس؟ جوان گوٚبرس۔ یقیناً ییٚمۍ سٕنٛدِس مٲلِس ماجہِ تہِ آسہِ ہا اُمید، یہِ کرون مہراز۔ ییٚمہِ ساتہٕ حضرت علی اکبر درٛاو نا میدان کُن، دپان تِتھ پٲٹھۍ کوٚرُکھ وداع جناب علی اکبر۔ یہِ درٛاو ییٚمہِ عالمہٕ، أسۍ تہِ کرون یہِ وداع۔ کۭتیاہ چھِ أسۍ دۄکھلد مُصیبت نا؟ ودان ودان کرون وداع۔ یِتھَے کٔنۍ کوٚرُکھ حضرت علی اکبر تہِ وداع۔ اما پتہٕ پتہٕ درٛایس پوٚترٕ موج۔ حضرت علی اکبرن دِژ ووٚنمُت ماسنس پوٚترو۔ نسا اتھ رس رس نیرنس موج لٔج یو۔ یا تمنا ٲسۍ نا علی اکبر۔ نہ، ییٚتٮ۪تھ چھِ جوان حضرت علی اکبرٕنۍ جوٲنی کران لیل، یِمن دۄکھلدن میلہِ تسلی کیٛاہ ودان۔ یاد لٔج یو، مےٚ۔ چانہِ رَٹ جنگل تہٕ ہر جایہِ لوسٮ۪م الفاتحة. بسم الله الرحمن الرحيم.